نمسکار۔ بہٕ کرونا رینا آیس اکہِ لٹہِ بیٚیہِ تِم لفظ ہٮ۪تھ، یِم پٔتمہِ لٹہِ ٲسۍ روٗدۍمٕتۍ۔ مےٚ کوٚر واریاہو شُرٮ۪و تہِ، بیٚنیو تہِ، بایو تہِ۔ دوٚپہم، نہ، وُنہِ چھِ اتھ بیٚیہِ لفظ جوڑٕنۍ۔ کٲشِر پٲٹھۍ کِتھ کٔنۍ ٲسۍ وَنان زَنانہِ یا مَردَس، کیٛاہ ٲسِس وَنان، چاہے سُہ جان سٮ۪نسہِ منٛز آسہِ، چاہے ناکارٕ سٮ۪نسہِ منٛز آسہِ۔ یِم ٲسۍ کینٛہہ لفظ، تُہۍ تہِ بوٗزتو۔ اگر تۄہہِ تہِ چھو کینٛہہ پَتہ، تۄہہِ تہِ چھُو کینٛہہ دٮ۪ماغَس منٛز یِوان، ؤنۍتو، لیٖکھتو کمنٹَس منٛز۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ چھِ وَنان پھٹہٕ وانٛگُن۔ پھٹہٕ وانٛگُن کیٛاہ گوٚو؟ پھٹہٕ وانٛگُن ٲسۍ اکثر وَنان مردَسٕے، لٔڑکَس، یُس پرٛٮ۪تھ جایہِ واتہِ ہے، پرٛٮ۪تھ جایہِ پَنٕنۍ زنٛگ ژھٕنہِ ہے، پرٛٮ۪تھ جایہِ پَنٕنۍ کَتھ واتناوِ ہے، بیٚیہِ واتہِ ہے جل جل، وِدآوُٹ ویسٹِنٛگ اینی ٹایم۔ أسۍ ٲسۍ وَنان، یہِ چھُ پھٹہٕ وانٛگُن ہیوٗ۔ ٲسۍ نہ وَنان؟ بیٛاکھ لفظ چھُ کالہٕ واتُل۔ وۄنۍ ؤنۍتو کالہٕ واتُل، کالہٕ واتُل۔ اکثر ٲسۍ کٲشِرۍ آسان پرٛٮ۪نٛدۍ تہِ شیٖن ہی دۄدٕ مَٹھ۔ وۄنۍ کانٛہہ کانٛہہ اوس آسان بِچورَن کرٛیٚہنیٛار سان تہِ۔ پَنٕنۍ ٲسِس نہٕ وَنان، پَنٕنٮ۪ن اوس لَگان سُہ بَڑٕ سۄنٛدر جان، مگر وۄپُر ٲسِس وَنان، ہے، یہِ چھُنہ کالہٕ واتُل ہیوٗ۔ برٛونٛہہ کَنہِ ٲسِس نہٕ وَنان۔ اَکھ اوس اَسہِ، بہٕ زانہٕ ہن، مٲج ٲس تٔمِس، سُہ اوس کُنُے نیٚچوٗ، ماجہِ اوس کُنُے نیٚچوٗ۔ مٲج ٲسٕس، تٔمِس اوس باسان ماجہِ دُنیا تٔمۍ سٕے أنٛدۍ پٔکۍ۔ تہٕ وۄنۍ اوس سُہ شانہ وانہ کٔرِتھ یِوان تہٕ دَپان اوسُس، "بَبی، بہٕ چھُس نے پرٛون آز۔" سُہ اوس وَنان، "اَہنُو لَگہِ یارا، تہٕ چھے بہٕ پرٛونُے چھُکھ، کیٛازِ چھُکھ نہٕ؟" دَپان اوسُس، پَتہٕ اوسُس سُہ یورٕ وَنان، "کاوَے چھَلہٕ ہے سۄ تہِ صابنہِ، کاوَس کرٛیٚہنٮ۪ر ژَلہِ نَے زانٛہہ۔" مطلب اوسُس أتی وَنان کہِ ژٕ وَن تہٕ خبر کوٗتاہ تہِ، بہٕ چھُسا پرٛون، مگر یہِ چھُس تہٕ تہِ چھُس بہٕ۔ یہِ اوس کَتھ پٮ۪ٹھ؟ کالہٕ واتلَس پٮ۪ٹھ۔ بیٛاکھ چھُ وَنہٕ مَکھ۔ وَنہٕ مَکھ اوس آسان تھوٚد، قدِ آدم، ہٮ۪کَتھ وول، یُس کٲم واریاہ اوس ہٮ۪کان کٔرِتھ، تھکان اوس نہٕ زانٛہہ تہِ۔ أمِس ٲسۍ وَنان وَنہٕ مَکھ۔ زَنانَن ٲسۍ نہٕ وَنان، وَنہٕ مَکھ اوس یِوان مَردَسٕے اِستعمال کَرنہٕ۔ کالہٕ واتلَس پٮ۪ٹھ ٲس زَنانَن تہِ، اگر کانٛہہ آسہِ ہے زَنان کرٛہٕنۍ، تٔمِس ٲسۍ وَنان، "یہِ چھِ کالہٕ واتٕچ ہِش۔" مگر وۄنۍ سُے پٔتۍ کِنۍ برٛونٛہہ کَنہِ نہٕ کینٛہہ تہِ۔ اچھا، وۄنۍ چھُ شنٛگرَپھ ٲسۍ پَشپان کٲنٛسہِ، کانٛہہ اوس آسان بَڑٕ سۄنٛدر، قداوار اوس آسان، شکل ٲسٕس آسان اَصٕل، پٔرسنلٹی ٲسٕس آسان۔ أمِس ٲسۍ وَنان، "أمِس چھِ شنٛگرَپھ پَشپان، یہِ کوٗتاہ اَصٕل چھُ۔" یہِ گوٚو پازِٹِو۔ بیٛاکھ لفظ چھُ ہرمۄکھُک گۄسٲنۍ، یُس زَن ہمیشہِ اوس سیم آسان، أمِس ٲس نہٕ کٕہٕنۍ فرق گژھان۔ چاہے موسم بدلہِ ہے، چاہے حالات بدلہٕ ہن، چاہے کینٛہہ تہِ آسہِ ہے، بوٚڑ دۄہ آسہِ ہے، یہِ چھُ ہرمۄکھُک گۄسٲنۍ، أمِس چھُنہٕ باسان نہ ایجہِ ہُنٛد فرق، نہ چھَس کانٛہہ یِوان ورتاوَس منٛز کانٛہہ فرق۔ یہِ چھُ ہرمۄکھُک گۄسٲنۍ ہِش، گۄسٲنۍ ہیوٗ۔ بیٛاکھ گوٚو برٛن ہیوٗ، یُس ایکدم کٲفی گرٛوتھ گژھٮ۪س، کھُلہٕ ڈُلہٕ گژھِ ہے گرٛو، عقلا وقلا نہٕ کِہیٖنۍ تہِ، شکلا تہِ نہٕ کِہیٖنۍ تہِ۔ تٔمِس ٲسۍ وَنان، "یہِ چھُ برٛن ہیوٗ۔" بہٕ چھَس مِکس کٔرِتھ وَنان، نَگیٹِو اوت نہٕ، بہٕ چھَس وَنان منٛزٕ منٛزٕ پازِٹِو تہِ۔ بیٚیہِ اوس آسان مرد، کینٛہہ ٲسۍ آسان تیٖر کمان ہِوٮ۪ن۔ یِم ٲسۍ آسان تھٔدۍ قدِ آدم۔ یِمن ٲس آسان پٔرسنلٹی، یِمن اوس نہٕ ویٚچھر آسان کینٛہہ۔ دَپان، "یہِ چھُ تیٖر کمان ہیوٗ۔" پَتہٕ آسہٕ آسان کینٛہہ زَنانہٕ، یِمن ٲسۍ وَنان، "یہِ چھِ کَنہٕ دوٗر ہِش، یہِ آسہِ ہے ہلکہٕ پھُلکہٕ سۄنٛدر، أمِس آسہِ ہے زٲویجار، أمِس آسہِ ہے تانیار۔" أمِس ٲسۍ وَنان، "یہِ چھِ کَنہٕ دوٗر ہِش۔" یا دوٗرٕ پھوٚل ہِش۔ کَنہٕ دوٗر ٲسۍ نہ، اکثر ٲسۍ کَنَن یِم ہینٛگِنٛگ ٲسۍ آسان، یِم ٲسۍ آسان کَنہٕ دوٗر۔ وۄنۍ اگر کانٛہہ زَنان ٲس آسان، ایٚکٹِو ٲس آسان، کامہِ کار ٲس آسان، دُبٕلۍ پَتلہٕ ٲس آسان، أمِس ٲسۍ وَنان، "یہِ چھِ کَنہٕ دوٗر یا دوٗرٕ پھوٚل ہِش۔" بیٛاکھ گٔیے ہارٕ ہۄ گاڈ۔ یہِ گٔیے دُبلہٕ پَتلہٕ، بیٚیہِ ٲس یہِ ہمیشہِ آسان کرٛٮ۪کہٕ دِوان، لڑایہِ گٔرِنۍ ہِش آسان گَرَس منٛز تہِ، حقَس ہمسایَس منٛز تہِ۔ أمِس ٲسۍ وَنان ہارٕ ہۄ گٲڈ ہِش چھِ آسان کرٛٮ۪کہٕ دِوان۔ أتھۍ سۭتی چھُ بیٛاکھ لفظ ہانٛزَنۍ۔ ہانٛزَنۍ چھو تۄہہِ سارنٕے پَتہٕے۔ ہانٛزَنۍ کٔمِس ٲسۍ وَنان؟ ہانٛزنہِ آسہٕ آسان بہاسَن منٛز روزان، ناوَن منٛز روزان، یِمَن ہٲنز ٲس آسان، یِمَن ٲس آسان ہانٛزَنۍ، یۄس زَنان ٲس، أمِس وَنان ہانٛزَنۍ۔ مگر ہٲنزَن ہٕنٛز لڑٲے ٲس واریاہ مشہوٗر۔ یِم کیٛاہ سا ٲسۍ کَران؟ یِم ٲسۍ کھُلہٕ ڈُلہٕ لڑٲیہ دۄہہِ دۄہَس کَران، کٲفی زیادٕ لڑٲے ٲسۍ کَران۔ پَتہٕ ییٚلہِ شام اوس گژھان، پَتہٕ ٲسۍ سونٛچان، وۄنۍ کِتھ کٔنۍ مۄکلاوو یہِ لَڑٲے؟ اَتھ ٲسۍ وَنان، وَلہٕ یہِ تھاوو پھٔتِس تَل راتَس۔ تھاوان ٲسۍ پھوٚت، تھاوان ٲسیا کِنہٕ نہ ٲسۍ تھاوان، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ دَپان ٲسۍ، وَلہٕ لَڑٲے تھاوو پھٔتِس تَل، پَتہٕ ٲسۍ پَگاہ بیٚیہِ کَران شروٗع۔ اَمی ٲسۍ وَنان زَنان یۄس زیادٕ لَڑایہِ کَرِ نہٕ، تٔمِس ٲسۍ وَنان، یہِ چھِ ہانزَن ہِش۔ وۄنۍ ٲس آسان کانٛہہ زَنان دُبلہٕ پَتلہٕ، ماز لٔش نہٕ کُنہِ طرفہٕ، پٔرسنیلٹی نہٕ کانٛہہ چیٖز نہٕ، أمِس ٲسۍ وَنان، یہِ چھِ کَنہٕ ہٲنپِنۍ ہِش۔ أمِس چھُنہٕ کٕہٕنۍ آے ترٛاے نہٕ کِہیٖنۍ تہِ، یہِ چھِ کَنہٕ ہٲنپِنۍ ہِش۔ پَتہٕ ٲسۍ کینٛہَن مَردَن ٲسۍ وَنان، یِم چھِ بٲل ہِوۍ، دانٛد ہِوۍ، مُجہِ ووٗنٛٹھ ہِوۍ۔ یِمَن نہٕ عقل آسہِ ہے۔ بِچٲرۍ کھرٕ سٕنٛدۍ پٲٹھۍ جَکھان، کٲم کَران، مگر زیادٕ ٲسٕکھ نہٕ عقلا وقلا آسان کینٛہہ۔ یِم ٲسۍ وَنان، مُجہِ ووٗنٛٹھ ہِوۍ چھِ یِم۔ ویسے مےٚ پَزِ نہٕ وَنُن، سٲری چھِ عقل مندٕے آسان، کینٛہہ چھِ اوٚنٛگجہِ 10 دَپان، اَتھَس منٛز چھِ اوٚنٛگجہِ پانٛژھ، یِم چھَنہٕ ہِشے آسان۔ اس لیے ٲسۍ وَنان کٲنٛسہِ کٲنٛسہِ، مگر یِم آسہٕ غٲبت گژھان پٔتۍ کِنی، یِم ٲسۍ پٔتۍ کِنی وَنان، ہاے، ہُہ چھُ مُجہِ ووٗنٛٹھ ہیوٗ، ہُہ چھُ دانٛد ہیوٗ، برٛونٛہہ کَنہِ ٲسۍ نہٕ وَنان۔ وۄنۍ اوس یِمَن منٛز کانٛہہ کانٛہہ دانا، عقل مند، پَرِ ہے لیکھِ ہے تہِ جان، ڈیسِجَن تہِ دِیہِ ہے جان، گَرَس منٛز گَرٕ تہِ چَلاوِ ہے جان۔ تِمَن ٲسۍ وَنان، چاہے سُہ مرد آسہِ ہے، چاہے زَنان آسہِ ہے، دۄشوٕنیَن اوس دانا یِوان استعمال کرنہٕ۔ وۄنۍ ٲسۍ کینٛہہ مرد آسان تِفلہٕ۔ تِفلَس سۭتۍ چھِ بَڑٕ کٕہٲنی۔ دَپان، اگر تِفلہٕ آسہِ ہے، مرد گَریُک آسہِ ہے، ہیڈ آسہِ ہے تِفلہٕ، یہِ خراب اوس یہِ گَرٕ گژھان۔ أمِس اوس نہٕ پانَس تام روزانٕے کینٛہہ۔ یہِ خرچاوِ ہے، برچاوِ ہے، پَتھ کُن تھاوِ ہے نہٕ۔ اَتھ ٲس کہاوت، تِفلہٕ شود خاندار، خانہٕ شود وٲران۔ ؤنۍ تو مےٚ، چھُنہ پوٚز؟ اس لیے اوس آسان کانٛہہ کانٛہہ تِفلہٕ، یُس نہٕ پنٛنہِ فیوٗچرٕچ اوس کانٛہہ تہِ چِنتا کران، اوس سُہ ژھٕنان خرچہ برچہ کٔرِتھ۔ مُجہِ ووٗنٛٹھ تہِ ٲسۍ وَنان بِچارٮ۪ن، یِم زَن نہٕ عقلہِ وقلہِ روٚستُے ٲسۍ آسان۔ مٮ۪نٛگہٕ ترٛکٕرۍ گٔیے تِم، یِمَن اکثر شرارت اوس کھسان۔ بیٚیہِ اوسُکھ نہٕ کانٛہہ بیٛاکھ فِکرِ کھسان، تِم ٲسۍ پنٛنِسٕے یَتھ منٛز آسان، نَشَس منٛز کہِ، مطلب، تِمَن ٲسۍ وَنان مٮ۪نٛگہٕ ترٛکُر۔ پَتہٕ ٲسۍ کینٛہہ نفر آسان، یِم شٲیِستہٕ ٲسۍ آسان، سَمٕجھدار ٲسۍ آسان، تِمَن ٲسۍ ہٮ۪وان لوٗکھ داے، تدبیٖر۔ گَرَس منٛز تہِ اوس تِمَن ڈِسپلِن آسان، تٔمِس ٲسۍ وَنان، یہِ چھُ بَڑٕ شٲیِستہٕ۔ بیٛاکھ گوٚو یہِ فساد یا فساد، فِتنہٕ گوٚر، فساد گوٚر یا فِتنہٕ گوٚر۔ اکثر یُس لڑایَن منٛز زنٛگ ژھٕنہِ ہے اور لڑٲے گژھِ ہے شروٗع۔ أتھۍ سۭتۍ اوس آسان بیٛاکھ ترٛپٔتۍ۔ أمِس ٲس نہٕ پَنٕنۍ آسان پَتہ وَتہ کینٛہہ تہِ۔ یہِ اوس آسان أکِس جایہِ اَکھ کَتھ کَران، بیٚیِس جایہِ بیٛاکھ کَتھ کَران۔ اوس آسان ترٛپٔتۍ کَران، ہِندی پٲٹھۍ یَتھ وَنان چھِ چالاک۔ کینٛہَن وَنان ٲسۍ کَلہٕ ویوٚٹھ تہِ۔ تِمَن اوس آسان کَلہٕ بوٚڑ بوٚڑ تہِ، کَتھٕ تہِ ٲسۍ تِم بَجہِ بَجہِ کَران، یِمَن ٲسۍ وَنان کَلہٕ ویوٚٹھ۔ کینٛہَن ٲسۍ وَنان سٲدما کار، یِم تہِ ٲسۍ صرف کَتھٕ اورٕ یورٕ پِلناوان، مطلبُک نہٕ کِہیٖنۍ، صرف اورٕچ کَتھ یور تہٕ یورٕچ کَتھ اور۔ کینٛہَن بِچارٮ۪ن ٲسۍ وَنان نٮ۪تہٕ سۄتھ، کٲم کار کَرٕہَن، مگر دَپان ٲسۍ، نٮ۪تہٕ سۄتی چھَکھ آسان دۄہَے۔ سۄ ایلٲرٹنٮ۪س چھَکھ نہٕ آسان تِہِنٛزِ پٔرسنیلٹی منٛز۔ یا أتھۍ سۭتۍ اوس نٮ۪تہٕ مَمُن تہِ وَننہٕ یِوان۔ بیٛاکھ اوس أتھۍ اَپوزِٹ آسان جفا کش۔ کٲمہ کارا کَرِ ہے، تٔمِس اوس نہٕ پَتہٕے لَگان، سَتھ کامہِ کَرِ ہے، یہِ کوٗتاہ جفا کش چھُ، واریاہ محنت کَران۔ تٔتھۍ سۭتۍ اوس وَنان چلتا پُرُز۔ چلتا، مےٚ ووٚن اَتھ چلتا پُرزَس پٮ۪ٹھ اوس برونٛہہ ترٛپٔتۍ ٹایپ یُس اوس، تَتھ سۭتۍ چھُ چلتا پُرُز تہِ بیٛاکھ لفظ۔ یہِ تہِ اوس پنٛنہِ چالٲکی سۭتۍ اَنان پَنٕنۍ کٲم کٔرِتھ، یہِ تہِ اوس نہٕ دِوان باس، پنٛنہِ کَتھا وَتھا واتناوان تہٕ پنٛنہِ کامہِ اَنان کٔرِتھ۔ مےٚ کوٚر گۄڈٕ تہِ، اچھا، سَتہٕ گوٚز چھُ بیٛاکھ، یُس کٲفی تھوٚد آسہِ ہے، بِنا حِساب کِتاب آسہِ ہے، شوٗبہِ دار آسہِ ہے نہٕ کینٛہہ تہِ، تھدیومُت آسہِ ہے خوٗب، أمِس ٲسۍ وَنان، یہِ چھُ سَتہٕ گوٚز۔ وۄنۍ آسہِ ہے أتھۍ اَپوزِٹ، آسہِ ہے لۄکُٹ کانٛہہ بِچور قد آسہِ ہے ژھوٚٹ پَہَن، أمِس اوس وَنان، تہٕ یہِ چھُ نٮ۪ٹھَس سُمبتھا، أمِس چھا قد کُنہِ، یہِ چھُ نٮ۪ٹھَس سُمبتھا ژھوٚٹ۔ سَتہٕ گوٚز قداوار گٔیو جان سٮ۪نسہِ منٛز۔ سَتہٕ گوٚز گٔیو نہٕ جان سٮ۪نسہِ منٛز کینٛہہ تہِ۔ دٔمنہِ لوٚٹھ تہِ گٔیو یُس ویوٚٹھ آسہِ ہے آسان۔ ہارٕ ہۄگٲڑ گٔیے یہِ، یہِ ووٚن مےٚ گۄڈٕنٮ۪تھ تہِ، یۄس زنان ٲس کٲفی کرٛٮ۪کہٕ دِوان، دُبل پتلہٕ ٲس آسان۔ پھٔجمٕژ بوٗنۍ ٲسۍ وَنان تٔمِس زنانہِ، ییٚمِس گرٕ بار اوس ٹھیٖک پٲٹھۍ آسان، سلیٖقس منٛز آسان اوس سُہ گرٛہستی پکان، تٔمِس ٲسۍ شُرۍ تہِ آسان ٹھیٖک، بیٚیہِ ٲسِس آسان شُرٮ۪ن ہٕنٛدۍ شُرۍ تہِ ٹھیٖک، ٲسۍ وَنان، یہِ چھِ پھُجمٕژ بوٗنۍ ہِش۔ یا چھاپُت ٲسۍ نہٕ جان سٮ۪نسہِ منٛز وَنان کینٛہہ تہِ، یا چھاپُت جِن، یِم ٲسۍ نہٕ یِوان جان سٮ۪نسہِ منٛز ماننہٕ کینٛہہ تہِ۔ موسٹلی یِم نہٕ ٹھیٖک پٲٹھۍ بِہیو ٲسۍ کَران، یا شکل وکل تہِ ٲسٕکھ نہٕ آسان جان، تِمَن ٲسۍ وَنان یا چھاپُت یا جِن۔ جِن گٔیو یُس زیادٕ بَتہٕ وَتہٕ کھیٚیہِ ہے، کھٮ۪ن کھیٚیہِ ہے، تٔمِس وَنان، یہِ چھُ جِن ہیوٗ۔ بیٛاکھ گٔیو وۄنۍ سٕہہ ہیوٗ، یہِ چھُ سٕہہ ہیوٗ گرٛزان، یُس ٹھیٖک پٲٹھۍ کَرِ ہے کَتھٕ تہِ، روب داب آسہِ ہے سارنٕے، گَرَس بارَس، پنٛنٮ۪ن دوستَن منٛز تہِ آسہِ ہٮ۪س ٹھیٖک ٹھاک، تٔمِس وَنان، یہِ چھُ سٕہہ ہیوٗ۔ پَتہٕ آسہٕ کینٛہہ زَنانہٕ آسان واریاہ ویٚچھِ، یِمَن آسہٕ وَنان، وٮ۪تھ رَنہٕ ہِش چھِ یِم، ٹَٹھجہِ ہِش چھِ یِم۔ بِنا مطلب آسہٕ آسان یِمہٕ ویٚٹھیمژٕ بِہہ بِہہ، کھیٚیہِ کھیٚیہِ۔ کَتھٕ کُتول گوٚو یُس واریاہ کَتھٕ اوس کَران۔ ژرٛٔٹ ٲسۍ زَنانَے وَنان، یۄس زیادٕ تر بِہتھٕے ٲس آسان۔ شکیٖل گٔیے یہِ سۄندر مال، یُس واریاہ شکلہِ جان ٲس آسان۔ ٹَپٕر گٔیے یہِ، ییٚمِس نہٕ مَس وَس اوس آسان ٹھیٖک پٲٹھۍ پٲرِتھ، مَستَس آسان دۄہَے آمٕژ زَٹھ ہِش۔ تٔتھۍ سۭتۍ چھُ بیٛاکھ لفظ ٹٔہٕج ہِش، یۄس نہٕ پنٛنِس پانَس ٹھیٖک پٲٹھۍ ٲس تھاوان، مینٹین کٔرِتھ ٲس تھاوان۔ پَتہٕ وَنان ٲسۍ دُفن دلاز، یُس آز تہِ تہٕ پَگاہ تہِ تہٕ برونٛہہ تہِ تہٕ پَتہٕ تہِ آسہِ ہے دھوکھَے دِوان لوٗکَن۔ تٔمِس ٲسۍ لگ بگ سٲری کھوژان، ہَتہٕ یہِ چھُ بَڑٕ دُفن دلاز، أمِس روٗزیو ہٮ۪سہٕ۔ کاوٕ گاٹُل گوٚیو بیٛاکھ۔ یہِ اوس آسان سَمٕجھدار، مگر بیٚیَن اوس نہٕ فِکرِ کھَسان کینٛہہ تہِ۔ یہِ چھا واقعی سَمٕجھدار، مگر تٔمِس ٲس پنٛنہِ جایہِ آسان پَتہ، بہٕ چھُس بَڑٕ سَمٕجھدار۔ پھوٚپھ گوٚیو یُس بِچور کَتھ کَرِ ہے اورٕ یورٕ۔ پَتہٕے چھا وۄنۍ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، پھۄپھٮ۪ر ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ انگریز ہیوٗ گوٚیو، یُس پرٛون تہِ آسہِ ہے، قداوار تہِ آسہِ ہے، ییٚمِس سارے کالٹیٖز آسَن۔ خبر انگریز کیٛازِ ٲسۍ یِوان جان یِتھۍ ماننہٕ؟ یہِ چھُ انگریز ہیوٗ۔ بِلہٕ تہِ اوس آسان، مَس اوسُس آسان کٔرلی مَس، أمِس آسان، یہِ چھُ انگریز ہیوٗ۔ ہردم خیٲلی گٔیو، یُس نہٕ أکِس وِچارَس پٮ۪ٹھ، أکِس کَتھِ پٮ۪ٹھ روزِ ہے پٔرسِسٹٮ۪نٛٹ، أکسٕے کَتھِ پٮ۪ٹھ سونٛچہِ ہے۔ سُہ اوس گَرا اَکھ چیٖز سونٛچان، گَرا بیٛاکھ چیٖز سونٛچان۔ پَتہٕ اوس آسان کینٛہہ مَرٕد آسان پنٛنیو زَنانو کھۄتہٕ ژھوٚٹۍ پَہَن، تِمَن ٲسۍ وَنان اَلہِ روٗن وانٛگُن۔ مَرٕد آسہِ ہے ژھوٚٹ پَہَن، زَنانہٕ آسہِ ہے زیٖٹھ۔ کٲنٛسہِ بِچٲرِس ٲسۍ وَنان پوگہٕ کَٹھ، کُنہِ واتہِ ہے وقتَس پٮ۪ٹھ، تَتہِ گژھِ ہے کانٛہہ ناکارگی، تہٕ یہِ چھُنا پوگہٕ کَٹھ، یہِ آو نا پوگہٕ کَٹھ۔ کانٛہہ آسہِ ہے کاژُر، پَتہٕ آسَنَس مَچھِ ٹیٚچہِ، تٔمِس ٲسۍ وَنان، یہِ چھُ پوٚنٛز ہیوٗ۔ کانٛہہ آسہِ ہے کمزور گوٚمُت، کھیوٚمُت چوٚمُت، کھٮ۪وان چٮ۪وان آسہِ ہے ٹھیٖک پٲٹھۍ، مگر باسانٕے اوس نہٕ تٔمِس نہ بُتھِ تَلہٕ، نہ اوسُس باسان شریٖرٕ تَلہٕ۔ أمِس ٲسۍ وَنان، زَن چھُ أمِس کاس گوٚمُت۔ کانٛہہ اوس آسان کھٮ۪نہٕ برٲزدر، ترٛاویُن ڈافا وافا، کٲمہ کارا نہٕ کِہیٖنۍ کَرُن۔ تہٕ دَپان ٲسۍ، یہِ چھُ صرف کھٮ۪وانٕے یوت، کھٮ۪نہٕ برٲزدر چھُ یہِ۔ أتھۍ اَپوزِٹ اوس کامہِ کار، یُس واریاہ کٲم اوس کَران۔ یوٚت گژھِ ہے، ییٚمِس گَرَس منٛز گژھِ ہے، سُہ دَپٮ۪س، "وَلہٕ بہٕ دِمَے ژےٚ مَدَد، کَرَے بہٕ کَرَے مَدَد۔" أتھۍ منٛز ٲس کٔشیٖرِ کہاوت، "کامہِ ٹوٹھ وٮ۪پان ہر جایہِ، ماجہِ ٹوٹھ وۄپان ماجہِ نِش۔" اس لیے اَسہِ منٛز ٲس کہاوت، اگر کٲنٛسہِ ہُنٛد گژھو، تَتہِ گژھِ ہیٚلپ کَرُن، تَتہِ گژھِ مَدَد کَرُن، سُہ چھُ وٮ۪پان تَتہِ ٹھیٖک پٲٹھۍ۔ بیٚیِس بِچٲرِس ٲس وَنان چور۔ ہِندی پٲٹھۍ گوٚیو چور تھیٖف، لیکن کٲشِر پٲٹھۍ گوٚیو چور۔ تۄہہِ تٔرتو نا پانَے فِکرِ کٔمِس ٲسۍ وَنان۔ یُس بِچور اوس تھوڑا بہت آسان، أمِس تھوڑا بہت عقل ٲس آسان کَم پَہَن۔ دَپان، یہِ چھُنا چور۔ لاسٹ وٲڈ چھُ مےٚ یِوان دھیان منٛز، کٔتِج۔ اگر کانٛہہ آسہِ ہے، زَنان سۄنٛدر وۄنٛدر آسہِ ہے، ٹھیٖک ٹھاک آسہِ ہے، پٲرِتھ تہٕ شیٖرِتھ، پَلو تَلو، مَس پٲرِتھ تہٕ میک اپ کٔرِتھ، أمِس ٲسۍ وَنان، یہِ چھِ کٔتِج ہِش۔ یِم ٲسۍ آز مےٚ أنۍمٕتۍ بیٚیہِ لفظ سوٚمبرٲوِتھ پٔتمہِ ویٖڈیو پَتہٕ برونٛہہ کُن۔ خبر تۄہہِ کِتھ کٔنۍ لٔگوٕ یِم، پلیٖز مےٚ ؤنۍتو۔ بہٕ کَرٕ کوٗشِش بیٚیہِ برونٛہہ کُن، اگر مِس آسٮ۪م گوٚمُت تہٕ پلیٖز رایٹ می، بہٕ کَرٕ کوٗشِش برونٛہہ کُن بیٚیہِ وَننَس۔ اگر تۄہہِ لایِک کوٚروٕ، ؤنۍزیو، ضروٗر کٔرِتھ ؤنۍزیو، نَتہٕ گوٚو بٔلۍ کَرُن، نَتہٕ گوٚو مےٚ وقت ضایع کَرُن۔ مٲج بھگؤتی تھٲوِن سارنٕے وارٕ وَتہِ، لٔسِو نٔوِو پھٔلِو۔ نمسکار۔